برکاتو میں لایونک مقصد اہز ورک گھ تپنس سون ٹیم واتان کیئر فار ہیومنٹی ٹرسٹ ہر کن جائے پن کام انجام دیوان ونکس ڈسکرپشنس من کنٹیکٹ نمبر تو دت تھی ہس کال کرت تاز ونکس زیر علاج یت دہلی من چلان اخ موج تمس ونکس جدید بلڈ یونٹس ضرورت تمس وہ پوائنٹس تر من گئی ارینج کہ پوائنٹ یت من نو پوائنٹ ونکس بیس ارینج گھم پینڈنگ ونکس تاکہ توے آس بہ سوشل میڈیا پلیٹ فارمس پہ ونکس تمس شدید ونکس تمس زیادہ ضرورت ام بلڈ یونٹچ تو تمس گھے سرجری تو اس لیے ویڈیوس کرو زیادہ کھت زیادہ شیئر یم تو بھائی مے وچان ونکس لائوس پہ بہس کیئر فار ہیومنٹی ٹرسٹ پیجس پہ ونکس لائیو یم موجوب آمت تاز اس بن زیر علاج ونکس دہلی من تمس گوس واتن تم ڈونورس یم ونکس ضرورت تعداد تو بیس تم بغیر بیاکھ اخ بوئے اس مے ست آز کنٹینٹس من سہ مے ونان بیس تت بنگلہ دیش اخ پیشنٹ تمس تھی بلڈ ضرورت یہ سمان تقریباً دہ پوائنٹ دہ پندہ پوائنٹ یونٹس ونکس بلڈ ونکس ضرورت تتہ اس لیے مین رکویسٹ سارنی بائن تم کرن ویڈیوز زیادہ کھت زیادہ شیئر تاکہ تمس گھ واتن تم بلڈ یونٹس تو اس تو بوئے ونکس لائمس من وچان کیاز اچھ کت کران کیئر فار ہیومنٹی ٹرسٹ پیجس پہ ونکس یت کرو یت زیادہ کھت زیادہ یت ویڈیو شیئر تاکہ تمس ماجہ ہن جان ہیکے بچت کیاز وریہ زیادہ اس پتم بس ونان آز دہس اس ورک کران تت کیسس پر شکر اللہ تعالیٰ کن کہ یونٹس گئی ونکن ونک تین ارینج تو بیت تہ نو پوائنٹ ونکس پینڈنگ تو تم ارینج گھنہ موجود آس بہ ونکس سوشل میڈیا پلیٹ فارمس پہ اس لیے میری ایک رکویسٹ ہے سب بھائیوں سے کہ اس ویڈیو کو زیادہ سے زیادہ شیئر کرے تاکہ جو ہماری ماں ہے وہاں پہ اور جو ڈونر ہے اس کا وہ ہماری ایک چھوٹی بہن ہے اسی کی بیٹی ہیں جو 17 سال کی ہیں اس لیے میں جو بھی کشمیر کی مائیں بھائی جو بھی مجھے دیکھ رہی ہے بہنیں دیکھ رہی ہیں ان سے میری ایک اپیل ہے موتبنا اپیل ہے ان سے کہ وہ ویڈیو کو زیادہ سے زیادہ شیئر کرے تاکہ اس ماں کو وہ جو 9 یونٹس ابھی پینڈنگ ہیں وہ ہو جائے اس لیے ویڈیو کو زیادہ سے زیادہ شیئر کریں میری یہی اپیل ہے لوگوں سے کہ لوگ اس ویڈیو کو زیادہ سے زیادہ کیونکہ لوگ ہیومنٹی ورک کو چاہتے ہیں اور لوگ کشمیر کے لوگ ہیومنٹی ورک کو بڑھاوا دیتے ہیں وریہ زیادہ لک ونکس بڑھاوا دیوان کیئر فار ہیومنٹیز اس تو ہیومنٹی ورک ونکس کشیر مز تاکہ مے اس بوئے اس آز مے سیت کت کران دوپن اس ہز گس یت ناو تھاون دلی مز تا اگر کن جائے تہ کن تہ ایریا ہس مز بلڈ آس ضرورت تتت گوس کشیر واتن اس لیے مین اخ رکویسٹ ونکس اس تو بوئے مے ونکس وچان تہ تم کرین ویڈیوز زیادہ کھت زیادہ شیئر کیاز ڈسکرپشنس مز چھ مے نمبر دیتمت آئی بی ایس ہاسپٹل چھ یہ وسنت گج چھ ات ایڈرس دہلی من اس ونکس ضرورت شدید ضرورت ونکس بلڈچ خدا کی قسم زیادہ ثواب تمس تم سز بون اہل عیال اس تم سن پریشان کیاز تمس حالات زیادہ خراب ونکس تمس ماج سانہ کیاز مے آئی دہس زیادہ فون دہلی پہ تمس ایمرجنسی ونکس تمس بلڈ اس کی نوان اللہ کی قسم تمس زیادہ حالات خراب مے اس بوئے اس اس بوئے اخ تت کنٹیکٹس مز سہ اس مے کال کران کال پہ اس دہس سہ اس مے ونان دپن تمس شدید ونکس زیادہ ایمرجنسی بلڈچ تکیاز تمس گژھے ٹرانسپلانٹ نہیں مصعب صاحب کمٹ میں ایک بھائی بول رہے ہیں کہ میں جاؤں گا یہاں سے بہت ٹائم لگے گا دہلی تک یہ ایک ایمرجنسی کیس ہے ایمرجنسی کیس اس لیے میری مودبانہ اپیل ہے لوگوں سے کشمیر کے عوام سے جو بھی کشمیر کے عوام جائے میرا بھائی میری بہن جو بھی اس کو میری مائیں جو بھی اس ویڈیو کو دیکھتے ہیں ان سے یہی مودبانہ اپیل ہے کہ ویڈیو کو زیادہ سے زیادہ شیئر کریں تاکہ جو یہ کیس ہیں ابھی جو 9 پوائنٹس اگر بہ کر 9 پوائنٹن ہن یونٹن ہن کت یم گھ پینڈنگ ونکس تم یم گھن تور ڈونر واتن کیاز ڈسکرپشنس من چھ نمبر تہ دیتمت ڈسکرپشنس من ایڈرس تہ دیتمت اس لیے چھ بہ ونان اپیل چھ مین جنرل اپیل سارسی کشمیرس جموں اینڈ کشمیرس یہ اگر کانہہ تہ بوئے تتہ چاہے سہ ڈرائیور چھ
چاہے سُہ جاب چھُ تَتہِ کَران، سُہ وٲتِن تَتھ جایہِ. وٕنکیٚنَس چھِ شدیٖد یوٗنِٹٕز ضوٚرَتھ. یِم تہِ کَنٹیکٹٕس اگر تۄہہِ تہِ چھُو، کانٛہہ تہِ کَنٹیکٹٕس چھُو تور دہلی منٛز، اگر تۄہہِ دہلی منٛز کانٛہہ تہِ چھُو بَسان، اگر دہلی منٛز دوس چھُو، اگر دہلی منٛز فیملی مٮ۪مبٲرٕس چھُ، تِمَن کٔرِو کال، تِمَن دِیِو یہِ کَنٹیکٹ نمبر، تِمَن دِیِو یہِ ایڈرَس، تَتَتھ واتنٲیِو، کیٛازِ تٔمِس چھِ واریاہ زیادٕ ضٔروٗرت وٕنکیٚنَس. کیٛازِ ییٚلہِ نہٕ أسۍ پَکو تٔمِس سۭتۍ، تیٚلہِ کُس یی تٔمِس، تٔمِس ماجہِ. کیٛازِ یہِ تھٲیِو یاد، آج وہ ہے کَل ہم بھی ہو سکتے ہاں، کَل ہمارے رِلیٹِو بھی ہو سکتے، کوئی بھی ہو سکتا. آزمٲیِش چھِ اللہ تعالیٰ کٲنٛسہِ تہِ نِوان. اس لیے چھِ میٲنۍ اکھ رُکویسٹ، خُدا را کٔرِو یُس یہِ کٲم چھِ وٕنکیٚنَس ہیومنِٹی، اتھ دِیِو بَڑاوا، یہِ پَکنٲیِو برونٛہہ کُن. کیازِ اَسہِ چھِنہٕ ییٚتی یوت ہِندُستانَس منٛز کُنہِ تہِ کوٗنَس منٛز، چاہے کٲشُر آسہِ، چاہے سُہ ہیوٚنٛد آسہِ، چاہے سُہ مُسلِم آسہِ، چاہے سُہ سِکھ آسہِ، کانٛہہ تہِ آسہِ، کُنہِ تہِ ریلِجَنُک نَفر آسہِ، ہِندوٗ بوے آسہِ، سِکھ بوے آسہِ، کوٚی بھی، ہمیں وہاں پہنچنا ہے، ہمیں کشمیٖر کا نام زِندہ رکھنا ہے، جموں اینڈ کشمیٖر کا نام ہر أکِس جگہ. یہِ اوس آز تہِ مےٚ بوے اکھ کَتھ کران، وٕنکیٚنَس حظ وٲتۍ کانٛہہ یوٗنِٹ کٲشِر بٲیی حظ آے. اس لیے چھِ میٲنۍ اکھ أپیٖل کہِ لُکَن، یِم تہِ مےٚ وٕچھان چھِ وٕنکیٚنَس ویٖڈیوز، کٔرِو مہربٲنی کٔرِتھ زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ بہٕ چھُس نہٕ شورم. مےٚ اوس ٲدۍ تہِ نَفر اکھ کال کران، ژٕ حظ چھُکھ آواز بَے، بہٕ کیازِ کَرٕ نہٕ. کیازِ ماجہِ ہُنٛد، أکِس ماجہِ ہُنٛد سوال چھُ، تۄہہِ تہِ چھو گَرِ موج، ییٚمِس نہٕ موج چھِ آسان سُے چھِ زَنان ماجہِ ہِنٛز دَگ. سۄے کوٗر سانہِ ماجہِ ہِنٛز دَگ، یُس 17 ؤرِش کوٗر چھِ وٕنکیٚنَس، لِور ٹرٛانسپٕلانٛٹ ڈونَر چھِ تٔمِس کوٗر وٕنکیٚنَس، 17 ؤرِش کوٗر چھِ، لۄکٕٹ بیٚنہِ چھِ سٲنۍ، یُس وٕنکیٚنَس پیٛاران چھِ ماجہِ دِی سُہ لِور ٹرٛانسپٕلانٛٹ گژھِ ہے، تٔمۍ سُنٛد موج گژھِ ہے ٹھیٖک. ماجہِ ہُنٛد محبت وٕچھِو کوٗتاہ چھِ آسان، سُہ تُہۍ وٕچھِو ماجہِ ہُنٛد محبت کوٗتاہ چھِ آسان. اِسلیے سُہ وَنان، کیٛازِ پَنٕنۍ موج کٔرِتھ، پَنٕنۍ موج تھٲیِو یاد، پَنٕنۍ ماجہِ کُن وٕچھِتھ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر. بیٚیہِ اگر تۄہہِ تہِ چھُو کَنٹیکٹ دہلی منٛز، تِمَن کٔرِو کال، تِمَن دِیِو یہِ کَنٹیکٹ نمبر یُس ڈِسکِرٛپشَنَس منٛز مےٚ کَنٹیکٹ نمبر چھُ دیُتمُت. مےٚ مہربٲنی کٔرِتھ کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ تۄہہِ اگر دوستان چھُو دہلی منٛز، اگر تۄہہِ فیملی مٮ۪مبَر چھُو، دوس چھُو، کانٛہہ تہِ چھُ جاب کَران دہلی منٛز، تِمَن دِیِو کَنٹیکٹَس نمبر، تِم گژھن تور واتٕنۍ، پَگاہ صُبحٲے وٲتِن، وٕنکیٚنسٕے وٲتِن، کیٛازِ یہِ چھُ اٮ۪مَرجَنسی کیس واریاہ زیادٕ. تَوَے آس بہٕ آز سوشَل میٖڈیاہَس پٮ۪ٹھ واریاہ زیادٕ گوٚوُس بہٕ، بہٕ چھُسو وَنان بہٕ اوسُس پانہٕ پریشان اَمہِ کیس موٗجوٗب واریاہ زیادٕ. تہٕ تُہُنٛد سَپوٹ چھُ ضوٚرَتھ، کہِ سَپوٹٕچ سَر تُہٕنٛدِ، مےٚ چھِ وَنان سَم فاروق کَشمیٖری سَم سٹوٗڈَنٹٕس آف ماے وِلیج آر اٮ۪راوُنٛڈ دہلی، آی وِل کَنٹیکٹ دٮ۪م فار بٕلَڈ ڈونیشَن. فاروق صٲب، بہٕ چھُسو یہِ وَنان کہِ تُہۍ کٔرِو کَنٹیکٹ، وٕنی کٔرِو کَنٹیکٹ، وٕنکٮ۪س لٔگِو کالہِ پٮ۪ٹھ، یوٗتاہ تُہۍ پنٛنہِ طرفہٕ سَپوٹ ہیٚکِو فاروق صٲب کٔرِتھ، چاہے باقٕے مٮ۪مبران چھِ مےٚ وٕچھان، چاہے باقٕے عوام چھِ وٕنکٮ۪نَس، کٔشیٖرِ ہُنٛد عوام چھِ وٕنکٮ۪نَس، فُل عوام چھِ مےٚ وٕنکٮ۪نَس وٕچھان، تِمَن چھُس بہٕ اَکھ رِکوٮ۪سٹ کَران، پٕلیٖز پٕلیٖز فار ہیومنِٹی، فار دَ سیک آف ہیومنِٹی، یَتھ ویٖڈیوَس کٔرِو شِیر، مہربٲنی کٔرِتھ کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، بَس ییٚمہِ نِیَتہِ کٔرِو شِیر، تِکیٛازِ تِمَن نِش. بیٚیہِ اگر تۄہہِ چھُو فرٛٮ۪نٛڈٕز، بہٕ چھُس بار بار وَنان، تۄہہِ اگر یِتھَے کٔنۍ فاروق کَشمیٖری چھِ اَسہِ وٕنکٮ۪نَس یَتَتھ بوے اَکھ پَلیٹلیٹ سٮ۪ل ڈونَر، یہِ چھِ اَسہِ وَنان مےٚ حظ چھِ پنٛنہِ گامٕکۍ سٹوٗڈَنٛٹ تَتہِ، بہٕ کَرٕ تِمَن کال. اگر وٕنکٮ۪نَس تُہۍ گٔژھِو، تُہۍ تِمَن کٔرِو کَنٹیکٹ وٕنکٮ۪نَس، کٔرِو تَمام، مےٚ کٔرِو یِم تہِ مےٚ تَتہِ چاہے مٮ۪مبران ٲسۍ، چاہے سٹوٗڈَنٛٹ ٲسۍ، مےٚ کٔرۍ تِم ایٚکٹِو پنٛنہِ طرفہٕ، مےٚ دیُت پَنُن اَکھ ہَتھ دَہ، تُہۍ تہِ دِیِو. بہٕ چھُسو وٕنکٮ۪نَس وَنان، أپیٖل کَران کَشمیٖر کِس عوامَس، جموں اینٛڈ کَشمیٖر کِس عوامَس، اگر کانٛہہ تہِ بوے دہلی منٛز چھُ بِزنِس کَران، جاب کَران، سٹوٗڈَنٛٹ، تِم وٲتِن پَٹافٹ، بہٕ چھُسو وَنان واریاہ جلدی وٲتِن تِم اور، ییٚمہِ موٗجوٗب تِکیٛازِ یِمَن چھِ واریاہ زیادٕ اٮ۪مَرجَنسی، تِکیٛازِ أسۍ بَچاوو أکِس ماجہِ ہِنٛز جان، ماجہِ ہِنٛز جان. اِنشاء اللہ رحمٰن، اَکہِ چھِنا وَنان کَترے کَترے سے دٔریا بَنتا ہے، تہِ فاروق صٲب اگر تُہۍ اَکھ یوٗنِٹ سوٗزِو، زٕ یوٗنِٹ سوٗزِو، زٕ ڈونَر سوٗزِو تَتہِ، بیٛاکھ نَفر سوٗزِ اَکھ یوٗنِٹ، اِنشاء اللہ رحمٰن یہِ گژھِ یہِ کیس کٕلوز. اِسلیے چھُ میٛٲنۍ أپیٖل اَکھ، جَنرَل أپیٖل چھُ وٕنکٮ۪نَس بہٕ کَران، یُس تُہۍ مےٚ ویٖڈیو وٕچھان چھُو، سُہ کٔرِن زیادٕ کھۄتہٕ زیادٕ ویٖڈیوز شِیر، تاکہِ أمِس ماجہِ گژھِ. بیٚیہِ اگر تۄہہِ تہِ چھُو، بار بار چھُس بہٕ وَنان، تۄہہِ اگر کانٛہہ تہِ لِنکٕس چھُو وٕنکٮ۪نَس دہلی منٛز، کانٛہہ تہِ بوے چھُو، کانٛہہ تہِ ہم سفر، اگر کانٛہہ تہِ تۄہہِ جاب چھُو تَتہِ کَران، کانٛہہ دوس چھُو، یار چھُو، یا فیملی مٮ۪مبَر چھِ، تِمَن کٔرِو مہربٲنی کٔرِتھ
مہربٲنی کٔرِتھ کٔرِو تِمَن کال وٕنکیٚنَس، تِمَن دِیِو ڈِسکرٛپشَنَس منٛز تھوٚومو مےٚ کَنٹیکٹ نمبر، تِمَن دِیِو یہِ کَنٹیکٹ نمبر، تِم گٔژھۍ واتٕنۍ اور، کیٛازِ ییٚمہِ کیس موٗجوٗب واریاہ زیادٕ پریشان گٔے عوامَس چھِ مےٚ یِہوٚے أپیٖل، تہٕ سَپوٹٕچ چھِ ضروٗرت، بہٕ چھُس بار بار ہیوٗمِنِٹی ہو گٔے یا سَر جی مارنِنٛگ مین چھِ وٕچھِو بوے اَکھ سلیوٗٹ چھُ میٛانہِ طرفہٕ ژےٚ فاروق کشمیٖری، یِم وٕنکیٚنَس دَپان مارنِنٛگَس منٛز ہَسا گژھن یِم ڈونَر تور دہلی منٛز، یِتھَے کٔنۍ اگر کٲنٛسہِ تہِ بٲیِس لِنکٕس چھِ کانٛہہ تہِ، تِم لِنکٕس کٔرِو وٕنکیٚنَس ایٚکٹِو، کیٛازِ أسۍ بَناوو، کیٛازِ اَسہِ چھِ بَنومُت تھوڑا پنٛنہِ جایہِ تھوڑا ٹیٖم پَلیٹفارم دہلی منٛز، مگر بہٕ چھُس وَنان یہِ گوٚژھ اَمہِ کھۄتہٕ سٕٹرانٛگ گژھُن، ییٚلہِ اَسہِ ضروٗرت چھِ پٮ۪وان 10 پویِنٛٹ 20 پویِنٛٹ، تَمہِ ساتہٕ چھِ واریاہ زیادٕ پریشان گژھان، سٲنۍ کٲشِر بٲے گژھان پریشان، سون بنٛگلادیشُک بوے، آز ٲس بنٛگلادیشُک بوے تہِ اَسہِ تَتہِ، ییٚمِس اَسہِ مِسِز ٲس تَتہِ، تٔمِس ٲس بِچارَس واریاہ زیادٕ سَپوٹ، کیٛازِ مےٚ اوس وَنان، تَتہِ اوس مےٚ ڈایریکٹ آی بی ایس ہاسپِٹل چھِ مےٚ کَنٹیکٹ ڈایریکٹ تٔمِس بٲیِس، تہٕ تٔمِس تہِ کَرو ہیلٕپ، مےٚ ووٚن اَسہِ ٲسِن کُنہِ تہِ سایڈُک، اَسہِ چھُ ہیوٗمِنِٹی وٕچھُن، اَسہِ چھُنہٕ وٕچھُن سِکِم کَنٹری ہُنٛد چھُ، سِکِم ریلِجَن چھُ، سُہ کیاہ چھُ، نہ بہٕ چھُس ہمیشہٕ کَران، أسۍ چھِ ہمیشہٕ کَران ییٚتھۍ سَپوٹ کہِ اَسہِ چھِ ہیوٗمِنِٹی وٕچھِنۍ، یہِ ہیوٗمِنِٹی ؤرٕک چھِ برونٛہہ کُن واتناوُن، تَہنٛدے سۭتۍ واتہِ یہِ برونٛہہ کُن، بہٕ چھُس اَمے موٗجوٗب کرٛیکہٕ دِوان، بہٕ چھُس اَمے موٗجوٗب برونٛہہ کُن سوشَل میٖڈیاہَس یِوان، تِکیٛازِ سانہِ لُکَن یِم تہِ عزیٖز چھِ وٕنکیٚنَس اَسہِ وٕچھان، تِمَن گوٚژھ سَپوٹ واتُن، چاہے سُہ بنٛگلادیشُک آسہِ، چاہے سُہ کُنہِ تہِ ییٚمِس بِچارَس ضروٗرت آسہِ، ضروٗرت مَندَس، تٔمِس تانۍ گٔژھۍ أسۍ واتٕنۍ، مہربٲنی کٔرِتھ ویٖڈیوَس ٲسۍ گوٚو زیادٕ سے زیادٕ شِیَر کَران، یِتھ کٔنٮ۪تھ بوے اَکھ مِثال وَنو وٕنکیٚنَس، ہا اے پازِٹِو تہِ لَگہِ، باے اے پازِٹِو تہِ چھِ اَسہِ بنٛگلادیشُک پیشَنٹ اَکھ تَتہِ ییٚمِس اے پازِٹِو لَگہِ، ہا اے پازِٹِو تہِ ہٮ۪کَکھ ژٕ سوٗزِتھ تور، یُس سُہ بوے وٕنکیٚنَس سُہ کَرِ کوٚمٹَن منٛز ؤنِن سُہ، کیٛازِ کوٚمٹَن منٛز درٛاے وٕنیُک تانۍ 2 ڈونَر اَتانی بیٚیہِ اے پازِٹِو، مگر چھِ یہِ دہلی ضوٚرَتھ، آی بی ایس اَتھ چھِ ایڈرَس دِتھ، ڈِسکِرٛپشَنَس منٛز چھُ مےٚ ایڈرَس تہِ دیُتمُت، کَنٹیکٹ نمبر تہِ دیُتمُت، تُہۍ ہیٚکِو کَنٹیکٹ یِمَن سۭتۍ کٔرِتھ ڈایریکٹ، یہِ چھِ ایٚٹینڈنٹ ہُنٛد، تہٕ بیٚیہِ چھِ تَتہِ بنٛگلادیشُک پیشَنٛٹ، تہٕ یہِ 2 پیشَنٹ چھِ وٕنکیٚنَس یِم شدیٖد ضروٗرت چھِ وٕنکیٚنَس بٕلَڈ، کیٛازِ بنٛگلادیشَن پیشَنٹَس چھُ پازِٹِوَس منٛز ایٚکٕسچینٛج مِلہِ تٔمِس، مگر ییٚمِس چھِ نَگیٹِو ضوٚرَتھ، کیٛازِ أمِس بیٚنہِ اوس اَسہِ بی نَگیٹِو بٕلَڈ پانَس، تہٕ بیٚیہِ تہِ اگر کانٛہہ بوے چھُ یَژھان کٲم کَرُن کِیَر فار ہیوٗمِنِٹی، چاہے دِلہِ منٛز اگر وٕنکیٚنَس کانٛہہ تہِ بوے چھُ یَژھان اَسہِ سۭتۍ جُڑُن، سُہ ہیٚکہِ اَسہِ سۭتۍ جُڑِتھ، کیٛازِ برونٛہہ کُن گژھِ نہٕ، مےٚ ووٚن ہمیشہٕ کہِ کِیَر فار ہیوٗمِنِٹی ٹرٛسٹَس چھِ ہمیشہٕ سونٛچُن پٮ۪وان فیوٗچرُک تہِ چھُ پٮ۪وان سونٛچُن، تِکیٛازِ اَسہِ چھِ ضروٗرت یِوان، یِتھی کیس چھِ اَسہِ بار بار یِوان، تَمہِ ساتہٕ چھِ واریاہ زیادٕ، مےٚ چھِ ایڈرَس زیدوٗ، مےٚ چھِ ایڈرَس تۄہہِ دیُتمُت، بہٕ چھُس دہلی ہِنٛز کَتھ کَران، دہلی منٛز اگر تُہۍ چھُو دہلی منٛز، بہٕ چھُس دہلی ہِنٛز کَتھ کَران، اگر تُہۍ دہلی منٛز چھُو تُہۍ ہیٚکِو اور گٔژھِتھ، تہٕ اَتھ چھِ مےٚ ایڈرَس دیُتمُت، تُہۍ ہیٚکِو کَنٹیکٹ کٔرِتھ أمِس بٲیِس سۭتۍ، تہٕ تُہۍ ہیٚکِو اور وٲتِتھ، پَنُن بٕلَڈ ہیٚکِو ڈونیٹ کٔرِتھ، تہٕ ویٖڈیوَس ٲسِو وٕچھِ شِیر کَرنہٕ سۭتۍ کیٛاہ چھِ گژھان، بہٕ چھُسو وَنان وٕچھِو شِیر کَرنہٕ سۭتۍ، اَکھ اٮ۪کزامپٕل دِمو شِیر کَرنہٕ سۭتۍ کیٛاہ چھِ کَران، شِیر کَرنہٕ سۭتۍ چھِ یی گژھان، ییٚلہِ تُہۍ ویٖڈیوَس شِیر کٔرِو، میٛٲنِس ویٖڈیوَس وٕنکیٚنَس کِیَر فار ہیوٗمِنِٹی ٹرٛسٹُک، یہِ چھِ اَکھ ہیوٗمِنِٹی، یہِ سَمجِو نہٕ یہِ چھِ قیصر شابان چیرمین، یہِ چھِ یہِ کَران ویٖڈیو، نہ یہِ سَمجِو ہمیشہٕ ٲسِو، مےٚ چھِ ہمیشہٕ کوٚرمُت بار بار، مہٕ ٲسِو وٕچھان، وٕچھِو أسۍ چھِ ٹھیکدَر بَنیمٕتۍ، لُکھ چھِ بَنیمٕتۍ ٹھیکدَر، یِم چھِ وٕچھان ہُمِس گٔیا غلطی تہٕ أسۍ کھالوٕنۍ یہِ ٹٲرَن، نہ ہمیشہٕ ٲسِو ؤرٕک وٕچھان، ہیوٗمِنِٹی ؤرٕک، آصِف بایَن چھِ 9 یوٗنِٹ کٔرمٕتۍ اَرینٛج، یہِ چھِ اَسہِ پَتہ آصِف بایَن، نہ أمِس چھِ گٔمٕتۍ آلرٔڈی اَرینٛج گٔمٕتۍ، تہٕ میون کَتھ چھِ یہِ چھِ آصِف باے کُس تانۍ کوٚمِٹ لیکھان پاے چھِنہٕ کینٛہہ، مےٚ چھِ یہِ وَنٕنۍ کَتھ اوسُس بہٕ یِہوٚے کَران کہِ شِیر کَرنہٕ سۭتۍ کیٛاہ چھِ گژھان، شِیر کَرنہٕ سۭتۍ چھِ یی گژھان، سون ویٖڈیو چھُ تِمَن نِش واتان، تِمَن بایَن نِش واتان یِم یَژھان چھِ بٕلَڈ ڈونیٹ کَرُن، یِمَن ضروٗرت چھِ سٲنۍ آسٕنۍ، مےٚ ووٚنمو تۄہہِ اوترٕ تہٕ سی اے پیشَنٹَن، کینسَر پیشَنٹَن چھِ ییٖتیٛاہ غریٖب آسان أڑۍ، نہ زیدوٗ بھایی مےٚ ووٚن اوٚتانۍ تہِ ہمیشہٕ، مےٚ ووٚن دہلی منٛز چھِ ضروٗرت، نہ
Zedubai, Kashmiras Machin Zurakia, Shukur Kodaiskun, Team Chilagit, Kashmiras Mas, Variazat, Workshikaran, Care for Humanity Member, Yapaki, Volunteer, Variazat, Workshikaran. To Bushuswanan, Ishikias, Munkinas, Delhi Hun, Bevus, I let you description as Mas Bushu, Zedubai.